واے میانہِ خۄدا صٲبا، وۄنۍ کۭتِس کالس چھُ مےٚ ترسُن؟ وۄنۍ کۭتِس کالس چھم عبادت کرٕنۍ؟ اولاد اولاد کٔرِتھ رووُم خاندار تہِ تہٕ خۄدا تہِ۔ وۄنۍ چھُم نہٕ کٕہٕنۍ پنُن۔ وۄنۍ کیٛاہ کرٕ؟ میانہِ خۄدا صٲبا، وۄنۍ اگر ژٕے پنُن رحم کرکھ تہٕ گژھِ کیٛاہ میانہِ زندگی منٛز؟ نتہٕ روزٕ وُمرِ بہٕ پشتاوان، وُمرِ روزٕ پشتاوان، بیٚیہِ روزٕ پریشان۔ وۄنۍ چھم نہٕ کانٛہہ وتھ تہِ گژھان نظرِ کِہیٖنۍ۔ میانہِ خۄدا صٲبا، وۄنۍ تھوٚکُم أچھن ہُنٛد گاش تہِ، گاش تہِ تھوٚکُم وۄنۍ أچھن ہُنٛد۔ خبر کُس تامَتھ چھُ دروازٕ کھٹکھٹاوان۔ مےٚ باسان، مُسافِر ما آسہِ اورٕ آمُت۔ توتہِ دِمہوس توٚملہٕ کولہِ اکھ۔ بہٕ نیرے نٮ۪بر۔ آسہِ ہامَے 10 رۄپیُن، 20 رۄپیُن دِمہٕ ہاس بِچٲرِس سُے۔ مگر ییٚتہِ چھُس نہٕ توٚملہٕ بغٲر بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ دِمہوس توٚملہٕ کولہِ اکھ۔ گۄڈٕ کھولہوس دروازٕ۔ نو عزیٖزا، یہِ چھُکھا ژٕ؟ ہتو عزیٖزو، ہتو عزیٖزو، غلطیو گٔیم۔ ہتو عزیٖزو، وۄنۍ پھٕٹٕس۔ وۄنۍ روٗدُم نہٕ ہٮ۪کتھ تہِ کِہیٖنۍ۔ نو عزیٖزو، ژٕ کوٚت گٔیوکھ مےٚ ترٛٲوِتھ؟ نو عزیٖزو، بہٕ ہو چھسے معٲفی منٛگان۔ بہٕ ہو چھس معٲفی منٛگان۔ مےٚ نو چھُنہٕ تتہِ پٮ۪ٹھ کلے تُلمُت تھوٚد عبادتس منٛز۔ بہٕ ہو ٲسٕس صرف آسان تس رۄبس معٲفی منٛگان، عبادت کران، قرآن پران۔ نو عزیٖزو، مےٚ ہو دیٖزِ معٲفی۔ مےٚ ہو چھےٚ پَے، مےٚ گوٚو بٔڑ بار شرک۔ شرک ہو گوٚوُم بوٚڑ بار۔ نو عزیٖزا، وۄنۍ دِتم معٲفی۔ دوٚپمَے عزیٖزو، اوسُکھ کَتہِ ژٕ؟ اے دوٚپمَے عزیٖزو، ہتو یہِ کۄہندٕ یہِ لۄکُٹ معصوٗم بچہٕ چھُے اوٚنمُت یور۔ دوٚپمَے یہِ کُس یہِ معصوٗم بچہٕ؟ یہِ ودُن ہٮ۪وان، یہِ کُس عزیٖزو؟ دوٚپمَے وۄنۍ کیٛاہ ییٚتھسٕے دروازسٕے پٮ۪ٹھ بوزکھا سٲلِم کینٛہہ؟ پَکہِ اندر کُن، پَکہِ أنٛدرٕ کنہِ ہاے وَنَے ژےٚ بہٕ سٲلِم دٔلیٖل۔ تہٕ یہِ بچہٕ کَتہِ لوٚبُم؟ بوٗزتھا؟ پَکہِ کھولہِ دروازٕ، اَژو وۄنۍ اندر کُن، بہٕ ہاے تھوٚکُس واریاہ زیادٕ۔ دوٚپمَے وَلہٕ اَژ۔ ہتو یہِ دروازٕ تہِ اوسُے اِنتظارَس۔ لٔج سا بَلاے، لٔج سا بَلاے، ژٕ وٕچھ یہِ، بہٕ کۭتِس اِنتظارَس ٲسَے ژےٚ۔ یِم لٔجیا ؤنِتھ۔ وَلہٕ لٔج سا بَلاے، وَلہٕ اَژ اَندَر، اَنُن یہِ بَچہٕ تہِ سۭتۍ۔ دوٚپمَے، گَرِ نیٖرِتھ ہاے اوسُس غم پَتہٕ غم پھیران، در بدر ہاے اوسُس پھیران۔ مےٚ ہاے ترٛٲوٕم تَس اللہ تعالیٰ ہَس پٮ۪ٹھ تہِ وۄمید۔ دوٚپمَے، کُنہِ نَے اوسُم نہٕ کانٛہہ وَتھ أتھۍ یِوان۔ پَتَے وٕچھُم یہِ بَچہٕ أکِس جایَن وَدُن ہٮ۪وان۔ مےٚ ہاے آو آر تہٕ اِنصاف۔ مےٚ ہاے دوٚپ، وٕچھ، وٕچھ، لُکھ ژھاران اولاد، مگر یِمَن آسان، تِم نَے کَران قدرٕے۔ مےٚ ہاے دوٚپ، یہِ روزِ نہٕ تَتہِ تَس ٹھیٖک کِہیٖنۍ تہِ۔ اَمے موٗجوٗب ہاے اوٚنُم یور گَرٕ۔ مےٚ ہاے دوٚپ، پانہٕ ہاے کَروس رٲچھ۔ بوٗزتھا، یوٚتَس تامَتھ أہٕنٛدۍ گَرِکۍ مِلَن، بہٕ ہاے نیرٕ وۄنۍ أہٕنٛدۍ گَرِکۍ ژھارنہِ۔ بوٗزتھا، تیٖتِس کالَس ہاے روزِ یہِ بِچور ییٚتہِ۔ یہِ بِچور ہاے چھُ ماجہِ ژھاران۔ بوٗزتھے، یہِ ہاے دَپہٕ ہَن بہٕ گژھٕ ہا پنٛنہِ ماجہِ نِش۔ بِچورَے چھُ معصوٗم، معصوٗمَے چھُ۔ دوٚپمَے، مےٚ باسان، ژٕ کر أمِس سۭتۍ کَتھ۔ ژٕ وٕچھ، یہِ ما وَنی ژےٚ کینٛہہ۔ بوٗزتھا، یہِ ہاے چھُ صرف موج تہٕ موج وَنان۔ بہٕ ہاے نیرَے اوٗرۍ۔ بہٕ ہاے وٕچھے، کٲنٛسہِ ما چھُ بَچہٕ روومُت۔ بہٕ ہاے کَرَے اورَے اعلان۔ مٔشیٖد پٮ۪ٹھ تہِ کَرناوَے بہٕ اعلان زِ اورٕ ما آسہِ کٲنٛسہِ بَچہٕ۔